آز چھُ کٔہِم۔ کیٛاہ چھُ آز؟ آز چھُ کٔہِم، کٔہِمہِ برات۔ آ، بِلکُل، یہِ کٔہِم پوٗشِن اَسہِ۔ اَسہِ دِیِن فٲیدٕ اَمہِ کٔہِمہِ۔ پیٖر چھُے مےٚ غوث الاعظم، پیٖر چھُے مےٚ غوث الاعظم۔ کٔہِم أمۍ سٕنٛزٕے عیٖد چھم، کٔہِم أمۍ سٕنٛزٕے عیٖد چھم۔ کٔہِم أمۍ سٕنٛزٕے عیٖد چھم، کٔہِم أمۍ سٕنٛزٕے عیٖد چھم۔ آبدارس چھُم نہٕ کانٛہہ، آبدارس چھُم نہٕ کانٛہہ۔ کٔہِم أمۍ سٕنٛزٕے عیٖد چھم، کٔہِم أمۍ سٕنٛزٕے عیٖد چھم۔ داغدارس چھُم نہٕ کانٛہہ، داغدارس چھُم نہٕ کانٛہہ۔ کٔہِم أمۍ سٕنٛزٕے عیٖد چھم، کٔہِم أمۍ سٕنٛزٕے عیٖد چھم، کٔہِم أمۍ سٕنٛزٕے عیٖد چھم، کٔہِم أمۍ سٕنٛزٕے عیٖد چھم۔ بوز کٔہِمیُک کیٛاہ چھُ شان، بوز کٔہِمیُک کیٛاہ چھُ شان۔ یُس یِوان تس چھُ آسان، یُس یِوان تس چھُ آسان۔ دارِ تل روز یکدم، دارِ تل روز یکدم۔ کٔہِم أمۍ سٕنٛزٕے عیٖد چھم، کٔہِم أمۍ سٕنٛزٕے عیٖد چھم، کٔہِم أمۍ سٕنٛزٕے عیٖد چھم۔ پیٖر چھُم مےٚ غوث الاعظم، پیٖر چھُم مےٚ غوث الاعظم۔ کٔہِم أمۍ سٕنٛزٕے عیٖد چھم، کٔہِم أمۍ سٕنٛزٕے عیٖد چھم۔ آے وٲتِتھ ژےٚ تہٕ لوٗر سر بہٕ ترٛاو، وٲتِتھ ژےٚ تہٕ لوٗر سر بہٕ ترٛاو۔ پیٖرس پننِس حال باو، پیٖرس پننِس حال باو۔ روز دٲرِتھ از حلم، روز دٲرِتھ از حلم۔ آے کٔہِم أمۍ سٕنٛزٕے عیٖد چھم، کٔہِم أمۍ سٕنٛزٕے عیٖد چھم۔ آے پیٖر چھُم مےٚ غوث الاعظم، پیٖر چھُم مےٚ غوث الاعظم۔ کٔہِم أمۍ سٕنٛزٕے عیٖد چھم، کٔہِم أمۍ سٕنٛزٕے عیٖد چھم۔ کران نارس چھُ نوٗر پیٖر، کران نارس چھُ نوٗر پیٖر۔ کران نارس چھُ نوٗر پیٖر۔ قطب بنٲوِنم سنہِ ژوٗر، قطب بنٲوِنم سنہِ ژوٗر۔ قطب بنٲوِنم سنہِ ژوٗر، قطب بنٲوِنم سنہِ ژوٗر۔ یَس تہٕ پَس چھے مےٚ محکم، یَس تہٕ پَس چھے مےٚ محکم۔ کٔہِم أمۍ سٕنٛزٕے عیٖد چھم، کٔہِم أمۍ سٕنٛزٕے عیٖد چھم۔ آے پیٖر چھُم مےٚ غوث الاعظم، پیٖر چھُم مےٚ غوث الاعظم۔ آے کٔہِم أمۍ سٕنٛزٕے عیٖد چھم، کٔہِم أمۍ سٕنٛزٕے عیٖد چھم۔ فرماوان حضرت غوث الاعظم، چھُ فرماوان حضرت غوث الاعظم۔ سیدِ قمریا از خوش مکٲلی، سیدِ قمریا از خوش مکٲلی، سیدِ قمریا یا غوث الاعظم، سیدِ قمریا یا غوث الاعظم۔ مریدِ صادقا کیٛاہ وِردِ اعظم، مریدِ صادقان کیٛاہ وِردِ اعظم۔ یُس یہِ قصیٖد چھُنہ، یہِ چھُ أمۍ سٕنٛدٮ۪ن مریٖدن گژھِ آسُن وِرد۔ مگر پتہٕ ٲسۍزیو وٕچھان معنی تہِ کیٛاہ چھُ اَتھ منٛز۔ یِم چھِ 29 بند اَتھ منٛز سورُے أنٛزرٲوِتھ، أنٛزرٲوِتھ، اَسہِ پرٛژھے نہٕ تیٚلہِ کانٛہہ۔ ژٕے اَن ژٕ۔ مُریٖدِ صادقاں کیٛاہ وِردِ اعظم، مُریٖدِ صادقاں کیٛاہ وِردِ اعظم۔ یہِ سۄرما دیٖدنَے ہُنٛد میٛانہِ باپتھ، یہِ سۄرما دیٖدنَے ہُنٛد حض میٛانہِ باپتھ۔ ہے سا کانِل حُبُک ساجل مثالی، طول خمرتی نحوی طوالی وسعت وماشا لین آو فکر فیم و تو بے سکرتی بین الموالی فقول طول سائر اقطاب الہم بحال وادخلوا انتم رجال وقوموا واشربوا انتم جنود۔ فساقی القوم بالوفا ملا شربت فضلتی من بعد سکر ولا نلت علوم احتساب مقام مقام العلا جمعا ولا مقام فوقكم هذا العالي أنا في حضرة التقريب والي يا صاحبني وحسبي ذو الجلال أنا البادي وحاشا كل شيء ومن ذا في الرجالات مثالي كساني خلعت بدر أزل وتاجا عن الكمال وأطلاني على سر قديم وقوداني وآتاني سوالي وولاني على أقطاب جمعا فحكمي نافذ في كل حال. ولو ألقيت سري في بحال لصار الكل غورا في زوال. ولو ألقيت سري في جبال لدكت واختفت بين الموالي. ولو ألقيت سري فوق نهر لخمد وانطفأ من سريها. ولو ألقيت سري فوق ميت لقام بقدرة المولى طالي. وما منها شهورا أو دهور تمر تنقضي إلا أتى وتخبرني ما يأتي ويجري وتعلمني فسر عن جدا مريدهم وتباشد وغني وافعل ما تشاء فالاسم مريدي لا تخف الله ربي أتاني رفعة نلت طبولي في السماء والأرض دقت وشاء سعادتي قد بدا بالله الله ملكي تحت حكمي ووقتي قبل قلبي قد صفا. نظرت إلى بلاد الله جمعا كخردلات الحكم تسعا. درست العلم حتى صرت قطبا ونلت سعادة من مولى موالي. رجالي في هوى جريم صيام وفي ظلم الليالي كل وكل ولي له قدما وإن على قدم النبي بدر الكمال. مريدي لا تخف فإني عظيم قاتل عند القتال. جيلي محي الدين الاسم وعلام على راس الجبين، أنا الحسن والمقدم وأقدام على عنق رجاء، وعبد القادر مشهور اسم وجاده صاحب العين الكمال، وعبد القادر مشهور اسم وجاده صاحب العين الكمال، عبد القادر مشهور اسم وجاده صاحب العين الكمال۔ بالمی على رد السوال، أغثني سيدي أنظر بحالي۔ بالمی على، أغثني سيدي انظر بحالي۔ امداد کن۔ امداد کن، از بندگم آزاد کن، در دین دنیا شاد کن۔ آباد کن، آباد کن، ہر بلا آزاد کن، دلشاد کن۔ یا رسول، امداد کن، امداد کن۔ آزاد کن، دلشاد کن۔ آزاد کن، یا غوث الاعظم دستگیر، یا غوث الاعظم دستگیر، یا غوث الاعظم دستگیر۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وبارك وسلم. سبحان الله والحمد لله، لا إله إلا الله، الله أكبر، ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله، لا إله إلا الله، الله أكبر، ولا حول ولا قوة إلا بالله. سبحان الله والحمد لله، لا إله إلا الله، الله أكبر، ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله، لا إله إلا الله، الله أكبر، ولا حول ولا قوة إلا بالله العلي العظيم. والحمد لله، لا إله إلا الله، الله أكبر، ولا حول ولا قوة إلا بالله العلي العظيم. شيئا لله۔ شیخ سید عبدالقادر جیلانی صاحب، خذ بيدي شيئا لله۔ شیخ سید عبدالقادر جیلانی صاحب، خذ بيدي شيئا لله۔ شیخ سید عبدالقادر جیلانی صاحب المدد، خذ بيدي شيئا لله۔ شیخ سید عبدالقادر جیلانی صاحب المدد، خذ بيدي شيئا لله۔ سٲری پٔرِو۔ عبدالقادر جیلانی صاحب المدد، باطن مدد، ظاہر مدد، باطن مدد، اول مدد، آخر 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 مدد، ظاہر مدد۔ سلام قولا من رب رحيم، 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 سلام قولا من رب رحيم۔ الرحمن الرحيم۔ ألم نشرح لك صدرك ووضعنا عنك وزرك الذي أنقض ظهرك ورفعنا لك ذكرك فإن مع العسر يسرا، إن مع العسر يسرا، فإذا فرغت فانصب وإلى ربك صدرك ووضعنا عنك وزرك الذي أنقض ظهرك ورفعنا لك ذكرك. فإن مع العسر يسرا، إن مع العسر يسرا. فإذا فرغت فانصب وإلى ربك فارغب. ألم نشرح لك صدرك ووضعنا عنك وزرك الذي أنقض ظهرك ورفعنا لك ذكرك. فإن مع العسر يسرا، إن مع العسر. فإذا فرغت فانصب وإلى ربك فارغب. ألم نشرح لك صدرك ووضعنا عنك وزرك الذي أنقض ظهرك ورفعنا لك ذكرك. فإن مع العسر، إن مع العسر يسرا. فإذا فرغت فانصب وإلى ربك فارغب. صدرك ووضعنا عنك أنقض ظهرك ورفعنا لك ذكرك. مشکل کشا، مشکل کشا۔ شایان للہ ییٚمۍ پوٚرُے، شایان للہ ییٚمۍ پوٚرُے۔ دۄدوانس تس گُل پھوٚلُے، دۄدوانس تس گُل پھوٚلُے، دۄدوانس تس گُل پھوٚلُے، دۄدوانس تس گُل پھوٚلُے۔ للہ چھُ تار تاران عاشقان۔ شایان للہ چھُ تار تاران عاشقان۔ شایان للہ چھُ بے دلن ستھ چھُے کران۔ شایان للہ بے دلن ستھ چھُے کران۔ شایان للہ چھُ چشمن گاش بخشان۔ شایان للہ چھُ چشمن گاش بخشان۔ شایان للہ چھُ آولن منٛز بوٚٹھ رٹان۔ شایان للہ چھُ آولن منٛز بوٚٹھ رٹان۔ شایان للہ پوٚرنَے علمدارن۔ شایان للہ پوٚرنَے علمدارن۔ اے کُل عالم پیٖر تس چھِ مانان، کُل عالم پیٖر تس چھِ مانان۔ ہو کُل عالم پیٖر تس چھِ مانان، کُل عالم پیٖر تس چھِ مانان۔ شایان للہ پوٚرنَے شاہ سلطانن، شایان للہ پوٚرنَے شاہ سلطانن۔ عالمِ محبوب پیٖر تس چھِ مانان، عالمِ محبوب پیٖر تس چھِ مانان۔ شایان للہ بے دلن ستھ چھُے کران، شایان للہ بے دلن ستھ چھُے کران۔ شایان للہ چھُ چشمن گاش بخشان، شایان للہ چھُ چشمن گاش بخشان۔ آز چھُ کٔہِم ماہِ شعبان۔ یتھ ماہِ شعبانس منٛز چھُ یِم حض بظٲہِر تولد سپدیمٕتۍ، زامٕتۍ۔ 29ہِم دۄہ ماہِ شعبان۔ مےٚ تَگہِ نہٕ یہِ وَننُے، البتہٕ منقبتس منٛز ہٮ۪کہٕ بہٕ اَصٕل پٲٹھۍ۔ اَسہِ چھِ ییٚتہِ کہِ عٲلِم، یہِ بَنہِ یِہٕنٛزٕے کٲم۔ مگر اَمہِ دۄہ چھُ اوسمُت دَپان، اَبُر بو ژوٚندُر لوٚگ نہٕ اَتھِ۔ بغدادس منٛز گوٚو اَبُر آلوٗد۔ اَبُر آلوٗد گوٚو۔ یَتھ رٮ۪تَس چھُ ناوٕے ماہ شعبان۔ یَتھ رٮ۪تَس ناو چھِ ماہِ شعبان۔ یَتھ رٮ۪تَس ناو چھِ ماہِ شعبان۔ گۄڈٕ کَرٕ بہٕ اَکھ کَتھ۔ مےٚ گوٚو واریاہ کال، وۄنۍ چھِ پَتہ پیٖرُن یور یِوان۔ برونٛٹھ بٲرِشہِ بٲرِشہِ بہٕ آسان کیٛاہ تہِ، مگر بہٕ اوسُس یِوان یِمَن کَہَن دۄہَن۔ پَتہٕ دوٚپُکھ اَکہِ دۄہ مےٚ، دوٚپُکھ، ییٚتہِ سا چھُ سٕہہ آسان بُتھِ۔ مےٚ ٲسۍ کَتھ جایہِ، دوٚپُکھ، وَٹہٕ ژٕ میون نِش۔ مےٚ دوٚپ، ہے، یِم چھِ شاید وَنان کیٛاہ۔ خٲر، مےٚ ووٚن نفرَن أکۍ، جان اِنسان أکۍ، تہٕ دوٚپُن، ہے، نہ، سٕہہ۔ مےٚ دوٚپمَس، سٕہہ کَرِ نہٕ مےٚ سۭتۍ کِہیٖنۍ۔ سٕہہ کَرِ نہٕ مےٚ سۭتۍ کینٛہہ۔ مےٚ دوٚپمَکھ، ییٚلہِ سُہ سٕہہ مےٚ رُکایہِ، تیٚلہِ چھُ سُہ گۄستاکہِ رسوٗل، نَتہٕ چھُ گۄستاکہِ دستگیٖر۔ ییٚلہِ سا مےٚ سٕہہ رُکایہِ، بہٕ وَنہٕ سٕہَس تہِ، بہٕ چھُس نہٕ پانہٕ گژھان دستگیٖر صٲبَس سلام کَرنہِ۔ مےٚ کیٛازِ رُکاوَکھ؟ یَتھ رٮ۪تَس ناو چھی ماہِ شعبٲنی، شاہِ جیلٲنی عالمسا۔ یتھ رٮ۪تس ناو چھی ماہِ شعبٲنی، شاہِ جیلٲنی عالمسا۔ ذاتن اسہِ پٮ۪ٹھ کٔر مہربٲنی، شاہِ جیلٲنی عالمسا۔ ذاتن اسہِ پٮ۪ٹھ کٔر مہربٲنی، شاہِ جیلٲنی عالمسا۔ عالمس ییٚلہِ آو سون شاہِ جیلان، 29ہِم اوسُے ماہِ شعبان۔ عالمس ییٚلہِ آو سون شاہِ جیلان، 29ہِم اوسُے ماہِ شعبان۔ دۄدا تٔمۍ بنٛد کوٚرُے، چھُے نہٕ چٮ۪وٲنی، شاہِ جیلٲنی عالمسا۔ دۄدا تٔمۍ بنٛد کوٚرُے، چھُے نہٕ چٮ۪وٲنی، شاہِ جیلٲنی عالمسا۔ عالمس ییٚلہِ آو سون شاہِ جیلان، 29ہِم اوسُے ماہِ شعبان۔ ہیتھن پیوٚو وٲلدس روزٕ دارٲنی، شاہِ جیلٲنی عالمسا۔ تھنہ پیوٚو وٲلدس روزٕ دارٲنی، شاہِ جیلٲنی عالمسا۔ صُبحنس اوسُے اولِم رمضان، ابرس تل اوس گوٚمُت سورُے آسمان۔ صُبحنس اوسُے اولِم رمضان، ابرس تل اوس گوٚمُت سورُے آسمان۔ ہے دۄدا تٔمۍ بنٛد کوٚرُے، چھُے نہٕ چٮ۪وٲنی، شاہِ جیلٲنی عالمسا۔ دۄدا تٔمۍ بنٛد کوٚرُے، چھُے نہٕ چٮ۪وٲنی، شاہِ جیلٲنی عالمسا۔ یتھ رٮ۪تس ناو چھُے ماہِ شعبٲنی، شاہِ جیلٲنی عالمسا۔ شام ییٚلہِ سپدیو وقتِ افطار، روزدار ٲسۍ کران سٲری انتظار۔ شام ییٚلہِ سپدیو وقتِ افطار، روزدار ٲسۍ کران سٲری انتظار۔ امہِ وقتہٕ پیٖر سون شیٖرٕ چٮ۪وٲنی، شاہِ جیلٲنی عالمسا۔ امہِ وقتہٕ پیٖر سون شیٖرٕ چٮ۪وٲنی، شاہِ جیلٲنی عالمسا۔ ذاتن اسہِ پٮ۪ٹھ کٔر مہربٲنی، شاہِ جیلٲنی عالمسا۔ ذاتن اسہِ پٮ۪ٹھ کٔر مہربٲنی، شاہِ جیلٲنی عالمسا۔ یتھ رٮ۪تس ناو چھی ماہِ شعبٲنی، شاہِ جیلٲنی عالمس۔ ہے وٲلدس ناو چھُس اُمِ فاطمہ، بابس ناو چھُس ابو صالح، وٲلدس ناو چھُس اُمِ فاطمہ، بابس ناو چھُس ابو صالح۔ یِمنٕے نِش پٲدٕ گوٚو قطبِ ربانی، شاہِ جیلانی، عالمسا۔ یِمنٕے نِش پٲدٕ گوٚو قطبِ ربانی، شاہِ جیلانی، عالمسا۔ عالمس ییٚلہِ آو سون شاہِ جیلان، 32ہِم اوسُے ماہِ شعبان۔ تھنہٕ پیوٚو وٲلدس روزٕ درٲنی، شاہِ جیلانی، عالمسا۔ زٮ۪وُنُے ژےٚ رمضانہٕ دۄہ روٚتھ، ژوٗر تتے ابدالہٕ کوٚرُتھ۔ ژےٚ قضایے مطلقہ پھِرُتھ۔ شیئا للہ یا شاہِ جیلان، شیئا للہ یا شاہِ جیلان، شیئا للہ یا۔ اَتھ کٔرِو وٮ۪ژھن شرح۔ الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وأصحابه وأولاده وأزواجه وذريته وأهل بيته أجمعين. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون. صدق الله مولانا العظيم. واجب الاحترام، گرامی قدر حاضرین مجلس، وٕنکیٚنَس چوٗنٛکہِ یَتھ محفلہِ، یعنی غوث الاعظم شیخ سید عبدالقادر جیلانی رضی اللہ تعالیٰ عنہ، یَس سُنٛد یہِ 11ہِم تُہۍ چھِو مناوان، أمِس برگزیدٕ ہستی ہٕنٛز تعریٖف کَرٕنۍ، یہِ ہیٚکہِ کانٛہہ تیُتھ کٔرِتھ تعریٖف یُس ولی خۄدا آسہِ۔ کیٛازِ علامہ اقبال دَپان، من کجا تعریفِ پاکاں از کجا، اولیا دانند قدرِ اولیا۔ بہٕ کُس چھُس، بہٕ کیٛاہ کَرٕ اولیاء کرامن ہٕنٛز تعریٖف؟ اولیاء کرامٕے زانن اولیاء کرام کٕم چھِ۔ لہذا البتہٕ یَتھ پوٗرٕ فتن دورس اندر، فتنہٕ وٲلِس دورس اندر، ییٚمِچ نشاندہی جناب رسول اکرم صلی اللہ علیہ وآلہ وسلمو یِتھ پٲٹھۍ کٔر، تِمو فرموو، ییٚلہِ میٲنِس اُمتس عذاب یِن، مگر عذاب یِنہٕ برونٛہہ کٕم حالات گژھن میٲنٮ۪ن اُمتین، تہٕ تَمہِ وقتہٕ پوٗرٕ فتن دورس اندر، یہِ حظ یہِ، یَس تِمو فرموو، ییٚلہِ تِم اسباب کیٛاہ گژھن پٲدٕ، ییٚمہِ سببہٕ اللہ تعالیٰ یِمن ناراض گژھِ۔ گۄڈٕنیتھٕے فرمووُکھ، ییٚلہِ بادشاہ آسن تِتھۍ، حُکام حٲکِم آسن تِتھۍ، تِم آسن مالِ فے، یُس لوٗکن ہُنٛد حق چھُ، سُہ آسن تلف کران، یِمن آسن آٹہِ نوٗنہ ہاوان۔ دوٚیِم چیٖز فرمووُکھ، ییٚلہِ زکوٰۃ لوٗکن مُشکِل گژھِ دِنۍ۔ ترٛیٚیِم فرمووُکھ، ییٚلہِ تَمہِ وقتُک مُسلمان آسہِ ماجہِ ہُنٛد تہٕ مٲلۍ سُنٛد نافرمان، خاندارِ ہُنٛد آسہِ فرمان بردار۔ یِتھَے پٲٹھۍ فرمووُکھ، تَمہِ وقتہٕ کَرَن لوٗکھ تِمَن عزت کُنہِ ہٲبتہٕ سببہٕ، یا آسٮ۪کھ اَتٕچ لالٕچ، نَتہٕ آسٮ۪کھ أمۍ سُنٛد ہٲبتھ۔ وأكرم الرجل مخافة شره، أمۍ سٕنٛدِ شرٕ نِش بچنہٕ خٲطرٕ۔ یِتھَے پٲٹھۍ فرمووُکھ، ریشمی پَلو لاگَن، یہِ حظ یہِ ناچ نغمہٕ گژھِ عام وغٲرٕ وغٲرٕ۔ مگر پَتہٕ دوٚپُکھ سۭتی یہِ تہِ، بیٚیہِ فرمووُکھ، ییٚلہِ ہسا مسجدن منٛز شور آسن، لڑایہِ آسن گژھان۔ مگر ٲخری نشٲنی فرموو رسول اکرم صلی اللہ علیہ وسلمو، ولعن آخر هذه الأمة أولها، سُہ پٔتِم اُمت، یہِ اُمت یُس عذابن ہٕنٛز شکار گژھن واجیٚنۍ آسہِ، تِم ہسا کرن پننٮ۪ن اسلافن، یِم پرٛٲنۍ تِمن ٲسۍ گٔمٕتۍ، تِم گٔے اولیاء اللہ، تہٕ پننٮ۪ن اسلافن آسن کٕٹھ کڑان، تِمن آسن نۄکتی چیٖنی کران۔ فرمووُکھ تَمہِ وقتہٕ، ییٚمہِ وقتہٕ یِمن اسلافن، یِمن پننٮ۪ن پرٛانٮ۪ن، یِم آسن کٕٹھ کڑان، یِم آسن نۄکتہٕ چیٖنی کران، یِم آسن یِمنٕے ہدفِ تنقیٖد بناوان۔ فرمووُکھ، تَمہِ وقتہٕ کٔرِو انتظار تَمہِ ہوہُک یُس ہوا مُضِر آسہِ۔ تَمہِ وقتہٕ کٔرِو تَمہِ ہوہُک انتظار یُس نہایت مُضِر آسہِ لوٗکن ہٕنٛدِ خٲطرٕ، مالس، مکانن، جادادس، پراپرٹی نۄقصان کرِ۔ سۭتی فرمووُکھ یہِ، بیٚیہِ گژھن زلزل کثرت سان، بِنِلۍ گژھن، تہٕ أڑۍ زٔمیٖنٕکۍ ٹُکرٕ تہِ گژھن زٔمیٖنَس ؤسِتھ۔ یہِ فرموو حضور صلی اللہ علیہ وسلم ٲخری نِشٲنی اَمِچ۔ تَمہِ وقتٕکۍ لوٗکھ ہسا آسن پننٮ۪ن اسلافن کٕٹھ کڑان۔ حالانکہ تٔتھۍ ووٚن علامہ اقبالن أکِس جایہِ، لا کہیں سے ڈھونڈ کر اسلاف کا قلب و جگر۔ تَلہٕ ژٕ ہاوتن اسلافن منٛز کانٛہہ تیُتھ یُس خوفِ خۄدا اوس۔ یعنی تٔمۍ ووٚن حالانکہ پننِس زمانس منٛز، سُہ زمانہٕ چھُ سانہِ کھۄتہٕ تھوڑا برونٛہہ پہن تہٕ بیٚیہِ چھُ بہتر۔ تہٕ مگر شاہ ولی اللہ محدث دہلویو فرمومُت اَتھ پننہِ کِتابہِ اندر، ازالۃ الخفاہس اندر، فرمووُکھ، یَس شخصس نِش تَمہِ وقتہٕ پننٮ۪ن اسلافن، پننٮ۪ن اولیاء کرامن ہُنٛد عظمتُک علم آسہِ، یَس تِہُنٛد مرتبُک علم آسہِ، اگر تٔمۍ چھُپوو تَمہِ وقتہٕ، زن چھُپووُن سورُے، نٲظِر گوٚو برذاتِ رسول اکرم صلی اللہ علیہ وسلم۔ یِمن اولیاء اللہن، یِمن منٛز غوث الاعظم چھُ یِہُنٛد سردار، یَس متعلق چھُ آمُت یِہُنٛد اعلان۔ فرماو، أکِس جایہِ لیوٗکھمُت أکہِ عالمن، عرب عٲلمٕے اکھ لیکھان کِتابہِ اندر، تِم فرماوان، دپان، اکھ دۄہ ہسا گوٚو، ییٚلہِ غوث الاعظم شیخ سید عبدالقادر جیلانی رضی اللہ عنہ طالبِ علمہِ ہُنٛد دور اوسُس، پران اوس بغداد شریفس اندر۔ ترٛےٚ لڑکہٕ ٲسۍ کلاسس منٛز واریاہ زبردست قٲبِل۔ تتھ منٛز اوس اکھ پان غوث پاک، بیٚیہِ اوس بیٛاکھ لڑکہٕ، بیٚیہِ اوس بیٛاکھ لڑکہٕ۔ یِمو دوٚپ، أسۍ کرو آز ییٚتہِ بغداد شریفس منٛز کُس تام چھُ عٲلِم، کُس تام ولی خدا، أسۍ گژھو أمۍ سٕنٛدِس دیٖدارس، مُلاقاتس۔ مگر وتہِ وتہِ یُس اَسہِ منٛز قٲبِل تریٖن اوس، تٔمۍ دوٚپ، بہٕ ترٛاوس سوال، کینٛہہ نیرٮ۪س نہٕ۔ بیٚکۍ ووٚن، بہٕ ترٛاوس سوال، وٕچھو جواب کیٛاہ وَنہِ۔ یعنی مسلہٕ پرٛژھس، ہُمۍ دوٚپ، کِہیٖنۍ نیرٮ۪س نہٕ۔ تَس اوس پنٛنِس علمَس پٮ۪ٹھ اَکھ حِسابہ اَکھ، نازا اَکھ۔ غوث پاکَس فرمووُکھ، ژٕ کیٛاہ کَرَکھ؟ دوٚپُس، بہٕ کَرناو پانَس سۭتۍ دٲے خٲر۔ ییٚمہِ وقتہٕ توٚت وٲتۍ، وۄنۍ یِمَن وَننَے، تٔمۍ ووٚننَکھ اورَے، دوٚپنَس، ہتا ژےٚ ووٚتھُے یِتھ پٲٹھۍ سوال دِلَس منٛز، مگر تَمہِ سوالُک جواب چھُ یِتھ پٲٹھۍ، تہٕ مگر پٔتِس مَرَکھ غٲر مُسلِم، مُسلمان مَرَکھ نہٕ کِہیٖنۍ۔ گوٚو اَکھ۔ دوٚیِم ووٚنُکھ، دوٚپُس، ژےٚ ووٚتھُے یہِ خیال، وٕچھو جواب کیٛاہ وَنہِ، تَمیُک جواب چھُ یِتھ پٲٹھۍ، مگر رۄپیہِ گژھنَے کَنو پیٚٹھۍ یِژہٕ، ژٕ روزَکھ دُنیاہَس سۭتۍ آوُر تہٕ یَتھ دیٖنَس سۭتۍ روٗزی نہٕ خاص لۄے گویا کِہیٖنۍ۔ ییٚمِس فرموو غوث پاکَس، دوٚپُس، اَکھ وقتہ آسہِ ژٕ کَرَکھ اعلان، میون قدمِ مُبارک پرٛٮ۪تھ کٲنٛسہِ ولی خۄداے سٕنٛزِ گردنہِ پٮ۪ٹھ، تَمہِ ساتہٕ آسہٕ بہٕ تہِ، اگر بہٕ خۄدا صٲبَن تھوونَس ییٚتہِ، تَمہِ ساتہٕ دارٕ بہٕ تہِ ژےٚ برٛونٛہہ کَنہِ گردن، پَتہٕ تھاوَکھ میون قدمی هٰذہ علیٰ رقبۃ کل ولی اللہ، اَمیُک مصداق بَنہٕ بہٕ تَمہِ ساتہٕ۔ یہِ گوٚو مرتبہ جناب برابر گوٚو تی، چوٗنٛکہِ ہُمۍ نفرَن کیٛاہ کوٚر کٲم، پَتہٕ یُتھُے یہِ عٲلِم بَنیو زبردست، أمۍ یہِ اوس دِوان نصرٲنِیَن، تَمہِ وقتہٕ اوس چوٗنٛکہِ یہِ اوس شام کِس سرحدسٕے سۭتۍ یہِ علاقہٕ، تہٕ لہذا اوس ہورٕ اَپارِ روٗمُک بادشاہ، تِہُنٛد تسلط اوس، عیٖسٲیی بادشاہ اوس، عیٖسٲیی بادشاہَس تہٕ مُسلمان بادشاہَس سۭتۍ پانہٕ ؤنۍ تعلُقات۔ أتھۍ منٛز ووٚننَس، اَسہِ حظ چھُ یُتھ عٲلمہ، ییٚمِس نہ پوشہِ نہٕ تُہٕنٛدِ عیٖسٲیی عٲلمو منٛز کٕہٕنۍ ییٚتہِ۔ تٔمۍ بہرحال، تٔمۍ دوٚپُس، تیٚلہِ نِمَن بہٕ تور، اَسہِ تہِ چھِ تَتہِ۔ بہرحال، ییٚلہِ تِمو أکسٕے مجلِس منٛز دیُت تٔمۍ شِکَس فاش عیٖسٲیی عٲلمَن، بادشاہَن روٚٹ وۄنۍ مہمان پانَس نِش۔ أتھۍ منٛز پیٚیہِ أمِس بادشاہ سٕنٛزِ کورِ پٮ۪ٹھ نظر۔ ییٚلہِ نظر پیٚیَس، أمۍ دوٚپ، چوٗنٛکہِ أسۍ ہٮ۪کو، مُسلمان ہیٚکہِ نصرٲنی یا یہوٗدی لڑکی آسہِ، نیتر ہٮ۪کو تِہُنٛد أنِتھ دِتھ ہٮ۪کوکھ نہٕ شریعت مُطابق کینٛہہ۔ أمۍ کوٚر تَس فرمٲیش نِکہٕچ۔ أمۍ دوٚپنَس، ییٚلہِ ژٕ تہِ نصرٲنی بَنَکھ تیٚلہِ۔ دۄن ترٛٮ۪ن دۄہَن کوٚر تٔمۍ غورا شورا تہٕ دۄیہِ ترٛیٚیہِ دۄہہِ دوٚپنَس، گوٚو ٹھیٖک۔ گٔے دستگیٖر صٲبٕنۍ سۭتۍ پیشن گویی برابر، أمۍ کوٚر نصرٲنی مذہب قبوٗل، کوٚرُن أمِس سۭتۍ نِکاح۔ ہُمۍ ہُہ بَنیٛاو اَتھ، یِتھ پٲٹھۍ اَتھ، کیٛاہ چھِ اَتھ وَنان، اَتھ تحصیٖلَس منٛز چھُنہٕ حظ آسان سُہ مال، محکمے مال، أتھۍ منٛز بَنیٛاو کیٛاہ تام مُلٲزِم، أمِس آسہٕ پَتہٕ سیپ آسان، یِمَن رۄپیَن ہٕنٛز گٔژھ کَنو پیٖٹھ، گوٚو أمۍ سُنٛد پیشن گویی برابر۔ مگر غوث پاکَن کوٚر اَکہِ وقتہٕ اعلان، أمِس غوث پاکَس وٕچھِو، أسۍ چھِ یَتھ جایہِ وٕنکیٚنَس بِہِتھ۔ یَتھ جایہِ چھِ أسۍ بِہِتھ، یَتھ جایہِ چھِنہٕ أسۍ کَران پَنُن پیٖرِ کامِل جناب غوث الاعظم شیخ سید عبدالقادر جیلانی یاد۔ وٕچھتو تُہۍ گۄڈٕنیتھٕے اَکھ واقعہ، قرآنِ پاکسٕے اندر چھُ سورہ کہف۔ سورہ کہفس منٛز چھُ ہوٗنۍ سُنٛد تذکرٕ، چھُنہ ہوٗنۍ سُنٛد تذکرٕ؟ وٕچھِو، خۄدا صٲبن کیٛازِ کوٚر نہٕ سٕہہ تَمہِ خٲطرٕ سِلیکٹ؟ یہِ چھُ، مطلب، یہِ چھُ ذٲتی راے، ہٮ۪کو نہٕ اَتٮ۪تھ قٲیِم کٔرِتھ کِہیٖنۍ۔ البتہ عقل چھِ وَنان، ساروِیو منٛز اَسہِ نِش چھُ ؤسِتھ مخلوٗق یہِ باسان ذٲتی طور یہِ ہوٗن۔ مطلب، ہے، کانٛہہ وَنہِ کٲنٛسہِ ہوٗنیا، تَس چھُ گژھِ حدکھ، اگر دَپہِ سٕہہ تہٕ یہِ گژھِ توتہِ خۄشِی۔ اچھا، مگر یہِ ہوٗن، یہِ ووٚتھ، أمۍ کوٚر وۄپھ وۄپھ یِمَن پانٛژَن سَتَن نفرَن۔ یِم گٔے، بہرحال، یِمو کَرِہَس دٕر دٕر تہٕ یہِ ووٚتھ، دوٚپُن، مےٚ چھُ اولیاء اللہ ہُنٛد محبت۔ انی احب اولیاء اللہ، کوٚر أمۍ دۄن زنٛگَن پٮ۪ٹھ تھوٚد ؤتھِتھ یہِ، کوٚرُن یہِ، دیُتنَس خۄدا صٲبَن زبان۔ تہٕ ییٚمہِ وقتہٕ کوٚر یِمو نیوٗ یہِ پانَس سۭتۍ، دوٚپنَس، بہٕ کَرٕمو رٲچھ، بہٕ کَرٕ، یِمو دوٚپ، وۄپھ وۄپھ کَرِ، أسۍ لَگو لوٗکَن اَتھِ۔ ییٚمہِ وقتہٕ یہِ بیوٗٹھ اَتٮ۪تھ، أمۍ دوٚپ نہٕ، بہٕ نہ کَرٕ نہٕ، بہٕ کَرٕ رٲچھ۔ بیوٗٹھ تَتھ، یہِ کیٛاہ رٲچھ کَرِ ہے، تِمَن ہے خۄدا صٲب رٲچھ اوس کَرَن وول۔ مگر یَتھ اُمَتَس چھِ یہِ تعلیٖم۔ وٕچھِو، ییٚلہِ اَکھ ہوٗن ہُمَن نِش 309 ؤرِیَن پٲو تِمَن تَتھ گۄپھِ منٛز اللہ تعالیٰ نِندٕر۔ خۄدا صٲبَن دوٚپ، قرآن سورہ یاسین چھُنہ، اعوذ باللہ من الشیطان الرجیم، وتری الشمس اذا طلعت تزاور عن کہفہم ذات الیمین واذا غربت تقرضہم ذات الشمال وہم فی فجوۃ منہ ذلک من آیات اللہ من یہد اللہ فہو المہتد ومن یضلل فلن تجد لہ ولیا مرشدا۔ زٕ لفظ آیہِ، ولی تہٕ مرشد۔ دپان خۄدا صٲب ونان، اے انسانا، اے مخاطبہ، اگر ژٕ تمہِ ساتہٕ سُہ تماشہٕ وٕچھکھ، اَتھ گۄپھِ ٲسۍ زٕ دروازٕ، اَکھ اوس ہُپٲرۍ مغرب کِنۍ، بیٛاکھ اوس مشرق کِنۍ۔ تہٕ ییٚلہِ کھسان ٲس اَتھ یمنہٕ کِس سرزمیٖنَس، یہِ کھسان اوس یہِ آفتاب، اَتِچ تٔپِش زیادٕ آسان، یہِ ہسا اوس ڈایریکٹ پیٚیہِ ہُمَن پٮ۪ٹھ۔ مگر اللہ تعالیٰ ہن کوٚر، "وتری الشمس اذا طلعت"، ژٕ وٕچھان سُہ آفتاب ییٚلہِ طلوع اوس گژھان، "تزاور عن کہفہم"، سُہ اوس ژرٛنٛگ تُلان دٔچھِنۍ۔ اَتھ اوس خۄدا صٲبَن دوٚپمُت، "نیر دٔچھِنۍ، یِمَن پٮ۪ٹھ گژھِ نہٕ پیوٚن۔" "واذا غربت"، جب غروب ہوتا تھا، "تقرضہم ذات الشمال"، تَمہِ ساتہٕ اوس کھووُر نیران۔ 309 ؤرین پیٚیہِ آفتابَس تہِ وَتھ ڈالٕنۍ، میٛانٮ۪ن ٹاٹھٮ۪ن گوٚژھ نہٕ یہِ پیوٚن کِہیٖنۍ۔ نبی اکرم صلی اللہ علیہ وسلم فرموو، میٛانہِ اُمتٕکۍ عٲلِم دستگیٖر صٲبَس ہی، محبوب العالمس ہی، سخی جانبازس ہی، بابا شکر الدین صٲبس ہی، حضرت شیخ العالم صٲبس ہی، فرمووُکھ یِم اولیاء اللہ، فرمووُکھ یِم حض چھِ بنی اسرائیل کٮ۪ن پیغمبرن برابر۔ کمہِ لحاظ؟ تبلیغ لحاظ۔ یعنی یِمن ووٚن خۄدا صٲبن، "نورا یمشی بہ فی الناس"، یِمن چھُ اللہ تعالیٰ سُہ نوٗر دِوان، یہِ نوٗر ہٮ۪تھ چھِ یِم لوٗکو مٔنٛزۍ پکان۔ نوٗر کیٛاہ مطلب؟ یَتھ یَتھ جایہِ یِم وٲتۍ، چاہے محبوب العالم، چاہے غوث الاعظم، چاہے شاہ نقشبند، یُس ییٚتہِ گوٚو پننہِ، تَوَے کوٚر نبی اکرم صلی اللہ علیہ وسلم أکِس موقعس پٮ۪ٹھ پٔتمِس ؤریَس منٛز غالباً ژاے مزارِ بقیع۔ اَتہِ دوٚپُکھ، "وا شوقاہ الی"، گۄڈٕ کوٚرُکھ دعٲے خٲرا یِمَن، دعٲے خٲر پَتہٕ کوٚرُکھ یِمَن۔ ییٚلہِ أسۍ دعا ترٛیٚیہِ پھِرِ تُلِکھ دستِ مُبارک تھوٚد، فرموو رسول اکرم صلی اللہ علیہ وسلم دہانِ مُبارک منٛز، "وا شوقاہ الی لقائہ"، ہاے مےٚ سخ تمع بہٕ سمکھٕ ہا پننٮ۪ن باین۔ وا شوقاہ یہِ لفظ گوٚو مطلب وۄش ترٛایہِ کانٛہہ، کاش مےٚ سمکھُن سُہ۔ ییٚمِس چھِ آسان أمۍ سُنٛد کیٛاہ تام لول ہیوٗ۔ محبت۔ دوٚپُس، مےٚ چھُ پننٮ۪ن باین ہُنٛد سخ مُلاقاتُک تمع۔ صحابہٕ صٲبَس اَتہِ دوٚپُس، "السنا باخوانک یا رسول اللہ، کیا ہم آپ کے بھائی نہیں ہیں؟" دوٚپُس، "انتم اصحابی، بل انتم اصحابی"، تُہۍ حض چھِو میون، تُہُنٛد ٹایٹل چھُ صحابی، کسی کی صحبت میں بیٹھنے والا۔ یِم حض چھِ تِم، تِم حض چھِ وُنہِ یِنَے، مگر تِمَن چھُ یوٗت محبت، "لو رآنی باہلی و مالی"، اگر میٲنِس أکِس دیٖدارَس اگر مال تہٕ اولاد پیٚیَکھ دیُن، سُہ دِن پریفرنس، دِن ترجیح، دِن کَتھ؟ میٲنسٕے دیٖدار۔ اگر کانٛہہ دَپٮ۪کھ، یہِ دیٖدارا گژھیو، مگر یہِ چھُو دیُن، تہِ دِن، مگر أتی دَپَن، نہ، ترجیح دِن ہُتھ، تہِ تہِ چھا اَسہِ ہاے تاجدارِ انبیاء محمد عربی صلی اللہ علیہ وسلم دیٖدار بَنُن۔ أکِس دیٖدارَس یوت چھُ یِمَن یوٗت میون غٲرت دِلَس منٛز چھُ، یہِ دَگ چھِ ییٚتہِ۔ یُس یہِ سٲنۍ، مطلب، أسۍ آے ییٚتہِ، مےٚ کوٚر غلام محمد صٲبَن صُبحٲے فون، دَگ یُس چھِ، اَصلی گژھِ دود وۄتھُن۔ ییٚلہِ دود وۄتھِ، تٔتھۍ چھُ وَنان شاہ ہمدان صٲب أکِس شیل اسرارَس منٛز وَنان، ژٕ کیٛاہ گژھان ڈاکٹرَن پٮ۪ٹھ ڈاکٹر؟ مےٚ کر تُہۍ کٔرِو یَتھ داد، یَتھ زخمَس علاج۔ دوٚپمَس، دارویہِ این ریش، ریش چھِ وَنان فارسی پٲٹھۍ زخمَس، رے یے شیٖن۔ دارویہِ این ریش از ہر، یہِ چھُنہٕ بُتھِ پٮ۪وان شعر یاد، پرٛٮ۪تھ ڈاکٹرَس مہ ہاو ژٕ یہِ دود کِہیٖنۍ، کیٛازِ اَتھ ہیٚکی سیوٚدُے اَکُے سُہ علاج کٔرِتھ یُس چون جانان آسہِ۔ یعنی جناب محمد، ہمچو زگن تا چند باسی، ہمچو زگن تا چند باسی بستۂ مردارِ تن۔ کۭتِس کالَس چھُکھ أمِس گرٛیدِ ہِنٛدۍ تہٕ گانٛٹہِ ہِنٛدۍ پٲٹھۍ، زگن چھِ فارسی پٲٹھۍ وَنان گرٛیدِ یا گانٛٹہِ، أمِس گانٛٹہِ ہِنٛدۍ پٲٹھۍ کِتھ پٲٹھۍ چھُکھ وُڈان ہیوٚر؟ مگر أمِس چھِ آسان بستۂ مردارِ تن، أمۍ مُردار تنہٕ موٗجوٗب چھِ آسان أمِس نظر یِمَن پوٗتٮ۪ن کُن، مٕکرِس کُن بۄن۔ کَتھ جایہِ آسہِ کُنہِ جایہِ پیوٚمُت کِنہٕ بہٕ کھٮ۪مہٕ ہا۔ دَپان، ژےٚ چھُکھ تٔمۍ سٕنٛزٕے بہٕ شاہ ہمدان صٲب پَران۔ دَپان، ہمچو زگن تا چند باسی بستۂ مردارِ تن، دام و دانہ بردارد با قدسیاں ام باز شو، دستگیٖر صٲبٕنۍ پٲٹھۍ۔ أتی کر کٲم، دام، یہِ زال، یہِ ژھٕن زنٛگو منٛز، یُس دُنیا ہٕنٛدِس زالَس منٛز وولمُت، یہِ تہِ ژھٕن دفع کٔرِتھ۔ دانہ، ییٚمہِ دانہٕ خٲطرٕ ژٕ چھُکھ بۄن کُن وٕچھان، بردارد، اس کو پھاڑ دے۔ با قدسیاں ام باز شو، ہُمن قدسی صفت اولیاء کرامن سۭتۍ ترٛاو ژٕ تہِ ہیوٚر کُن وُڈو۔ کیٛازِ ستاروں سے آگے جہاں اور بھی ہے۔ اَتہِ چھُ اَمہِ ہیٚرِ کِنۍ بیٚیہِ کیٛاہ تام۔ بیٚکِس جایہِ چھِ لیکھِتھ لامکاں ام باز شو۔ اچھا، تَمہِ پَتہٕ چھُ سوال یہِ چیٖز، اَتٮ۪تھ وٕچھتو تُہۍ، یہِ ہوٗن بیوٗٹھ اَتٮ۪تھ۔ ہُمَن اوس 309 ؤرِیَن اللہ تعالیٰ دیٛاناوان لَرِ پھِرُن، زٔمیٖن ما کَرِ یِمَن اثر؟ ہوٗنِس تہِ اوس یِوان خۄشک لٔرِ، ہوٗنِس تہِ یہِ لَرِ پھِرُن دِنہٕ۔ گوٚو اَکھ، أتھۍ چھِ لیکھان علامہ سعدی صٲب أکِس جایہِ، فرماوان، جامۂ کعبہ را که می بوسند، نه که از کرم پیل نامی شد، با عزیزی نشست روزی چند، لاجرم همچو او گرامی شد۔ خانہ کعبس ہسا چھِ لوٗکھ کران، خانہ کعبہٕ غلاف کران لوٗکھ بوسہٕ۔ اَمہِ موٗجوٗب، قۭمتی موٗجوٗب نہٕ کینٛہہ، مگر یُس خۄداے سٕنٛدِس تَتھ گرس پٮ۪ٹھ بیٖٹھمٕژ، یَتھ یُس رحمت ہُتھ چھُ وَسان، سُہ ووٚژھ وۄنۍ ہُتھ تہِ رحمت۔ ٹھیٖک۔ تہٕ پَتہٕ چھُ دَپان، ژٕ بیٚہہ خۄداے سٕنٛدِس ٹٲٹھِس نِش کینٛہہ کالا۔ یُس رحمت ہُمِس چھُ اللہ تعالیٰ ترٛاوان، سُے رحمت وَسہِ ژےٚ تہِ۔ لاجرم ہمچو او گرامی شد، یِتھ پٲٹھۍ ہُہ بَنیٛاو گرامی قدر، ژٕ تہِ ہا بَنَکھ گرامی قدر۔ ہوٗن یُس بیوٗٹھ نہٕ اَتٮ۪تھ، پَتہٕ چھُ لیکھان، سگِ اصحابِ کہف روزے چند پی نیکاں گرفت مردم شد۔ با عزیزی نشست روزے چند لاجرم ہم، سگِ اصحابِ کہف ہوٗن، اصحابِ کہفن ہُنٛد ہوٗن، یہِ مخلوٗق، یہِ سانٮ۪ن نظرن تل واریاہ ؤسِتھ چھُ۔ یہِ ہسا بیوٗٹھ کینٛژن دۄہن مردانِ خۄدا، تِمو ما کٔر عمل، تِم کرہن عمل اگر ہُشار آسن۔ تِمن پیٚیہِ نِندٕر، تِم کٔرۍ 309 ؤہرۍ خۄدا صٲبن ہُشار۔ مگر اتٮ۪تھ بیٖٹھۍ یُس آسہِ جناب غوث الاعظم صٲبُن، یَس سُنٛد قلادٕ آسہِ أمِس، پٹہٕ آسٮ۪س أمۍ سٕنٛدِ ۂٹِس منٛز۔ تَمہِ پتہٕ وٕچھتو تُہۍ بیٛاکھ چیٖز، یہِ دِژٕن اکھ مِثال۔ اگر حدیث پاک آسہِ، نعوذ باللہ من ذالک، أزیُک مُسلمان وَنہِ، وٕچھ، اللہ تعالیٰ ہن کَتہِ تھوٚو قرآنِ پاکس منٛز، چیلنج کرنس ما چھُس؟ یعنی اَتھ یی تہِ نہٕ سمجھ۔ اگر حدیث دَپان، یہِ چھُ ضعیف حدیث۔ حالانکہ ضعیف حدیث چھُ ضعیفٕے، سُہ چھُ ابو داوودس نِش، بہٕ چھُس سربارِ تہِ چھُ اکھ سرباریُک، اَتہِ چھُس بہٕ جمعہ پرناوان۔ بہٕ چھُس یِمن وَنان، یُس ضعیف حدیث چھُنہ، چھُنہٕ ضعیف آسان کینٛہہ۔ یہِ ہسا چھُ آسان سندن پٮ۪ٹھ۔ مثلاً بہٕ وَنہٕ وۄنۍ، بہٕ چھُس ڈیٚنٛگۍ وٲتھۍ پٮ۪ٹھ آس یور، پتہٕ وَنن ییٚتہِ وَنہِ کانٛہہ، بشیٖر صٲب، یہِ چھُ مےٚ خاص عزیٖز تہٕ بیٚیہِ چھُ اللہ تعالیٰ سُنٛد رُت اِنسان، شُکُر خۄدایَس کُن، أمۍ سُنٛد دیٖدار کوٚر مےٚ، مےٚ یہِ چھُ پتہ یہِ کُس چھُ۔ اچھا، سوال چھُ یہِ، یا باقٕے تُہۍ تہِ چھِو اللہ تعالیٰ سٕنٛدۍ رٕتۍ کٔرمٕتۍ۔ اگر وۄنۍ وَنہِ کَتہِ خۄدا رٔچھِنۍ ؤترٕ گامچہِ حالات خراب، سون سوال کیٛاہ چھُ آسان اَمہِ ساتہٕ؟ یہِ ووٚن کٔمۍ؟ گۄڈٕ یُتھُے سوال چھُ وۄتھان، یہِ ووٚن کٔمۍ؟ أتھۍ وَننَس پٮ۪ٹھ چھُ یِوان سُہ کیٛاہ آسہِ، کیٛاہ نہٕ آسہِ۔ تَوَے چوٗنٛکہِ اَتھ منٛز یِم رٲوی چھِ آسان، تَتھ پٮ۪ٹھ چھُ جرح و تعدیل گژھان۔ سُہ چھُ آسان تَتھ پٮ۪ٹھ ضعف تہٕ قوی، حسن، یہِ موقوف وغیرہ، یِم چھِ اَتھ پٮ۪ٹھ یِوان وٕچھنہٕ۔ حدیث مبارک، یہِ چھُنہ آسان أکِس حدیث أکِس نِش چھُ ضعیف، بیٚکِس نِش چھُ آسان یِہوٚے صحیح۔ یِمَن چھُس بہٕ کہِ یہِ چھِ برونٛہہ کَنہِ تَتہِ، یِمَن کوٚر مےٚ تَتہِ، سُے چھُ وجہ میٛانہِ گژھنُک، نَتہٕ چھَنہٕ مےٚ ضروٗرت، یِمَن کوٚر مےٚ ترٛیٚیہِ پھِرِ جواب تہِ، چھُ پَتہ یِمَن، مگر کَمہِ موٗجوٗب؟ حالانکہِ بُجِر موٗجوٗب یا بیٚیہِ کُنہِ موٗجوٗب، یِمَن تہِ مےٚ سۭتۍ برابردی، مےٚ تہِ یِمَن سۭتۍ برابردی، مگر بہٕ تہِ چھُس ییٚمے خٲطرٕ گژھان، ییٚمہِ خٲطرٕ أسۍ وٕنکیٚنَس جمع چھِ گٔمٕتۍ۔ تَمہِ پَتہٕ وٕچھتو تُہۍ بیٛاکھ چیٖز، وٕچھتو تُہۍ أسۍ آے ییٚتہِ۔ یہِ چھُس بہٕ اَمہِ موٗجوٗب وَنان، وٕنکیٚن یہِ چھُ سُہ زمانہ یَتھ منٛز مانہِ نہٕ بیٛاکھ کینٛہہ۔ یِمَن البتہ یِمَن عقیٖدت چھِ اَمہِ چیٖزٕچ، تِمَن یی نَلکَن آب۔ فرق چھِ یِہوٚے۔ یہِ چھُ أسۍ آے ییٚتِکۍ، حضرت قرآن شریٖفَس منٛز چھُ تھٲوِتھ، زکریا علیہ السلام، تٔمۍ رٔچھ حضرت مریم۔ چھُنہ واقعہ سُہ؟ طویل واقعہ سُہ۔ کِتھ پٲٹھۍ؟ ییٚلہِ رٔچھِن، لۄکچار اوسُس، شیٖر خار بچہِ ٲس، یِم ٲس بچی ٲس، ییٚلہِ تَتہِ اوس، تَتہِ قرآن شریٖف دَپان، "کلما دخل زکریا علیہا المحراب۔" ییٚمہِ ساتہٕ زکریا علیہ السلام اَتھ أمۍ سٕنٛدِس کُٹھِس منٛز اوس اَژان، وجد عندہا رزقا، جنتٕکۍ مٮ۪وٕ ٲسۍ اَتہِ آسان۔ اے مریم، یہِ کَتہِ یہِ چھُ یی نہٕ نٮ۪برٕ۔ نبی چھُ وَنان، سُہ چھُ ولی۔ عورت زٔنۍ ہیٚکہِ نہٕ بٔنِتھ نبی کِہیٖنۍ۔ دَپان چھُس یِتھ پٲٹھۍ، دَپان، یہِ چھُ مےٚ خۄدا صٲب سوزان۔ أتھۍ جایہِ کوٚرُن دُعا، خۄدا صٲبا، مےٚ سوز اولاد۔ اَتی گوٚوس حضرت جبریٖل علیہ السلام، ژےٚ دِیہِ اللہ تعالیٰ اولاد۔ سوال چھُ یہِ چیٖز، وۄنۍ چھُ اَتٮ۪تھ، یہِ چھُ اَکھ واقعہ، تۄہہِ پَتہٕے یہِ اَمِچ پَتہٕ کِتھ پٲٹھۍ کوٚرُکھ دُعا، کیٛاہ ترٛٮ۪ن دۄہَن کَرَکھ نہٕ کلام تہٕ کِہیٖنۍ دُنیٲوی وغٲرٕ، ہُہ چیٖز، یہِ چیٖز۔ عٲلِم چھِ لیکھان، دَپان، نبی سٕنٛدِس کُٹھِس منٛز گوٚژھ نبی سُنٛد معجزٕ آسُن، مگر نبی سٕنٛدِس کُٹھِس منٛز ؤلی سٕنٛز کرامت۔ چھَنہ ؤلی سٕنٛز کرامت نبی سٕنٛز؟ یہِ ہسا چھُ اَمہِ موٗجوٗب۔ پَتہٕ کوٚر تَتہِ لیٖکھِتھ، "ہنالک دعا زکریا ربہ"، اس مقام پر دعا کی حضرت زکریا نے اپنے رب سے، اے خۄدا صٲبا، مےٚ دِ حض اولاد۔ مےٚ دِ حض اولاد۔ مگر بُجرُکُے وقت اوس، کیٛازِ بہٕ چھُس آیات تی وَنان۔ سوال چھُ یہِ چیٖز، یُس اگر ؤلی خۄدا کانٛہہ عمل کَرِ، سُہ چھُنہٕ سُنت بَنان کِہیٖنۍ، سُہ چھُ بَنان عملِ خیر، رٕژ کٲم۔ مگر ییٚلہِ نبی کَرِ، سُہ چھُ بَنان سُنت۔ یعنی خۄدا صٲبَس چھُ یہِ سُنت بَناوُن، خۄداے سٕنٛدٮ۪ن ٹاٹھٮ۪ن نِش دُعا کَرُن۔ یہِ چھُ نبی سُنٛد، حضرت زکریا پیغمبرَن کوٚر ؤلی خۄدایَس نِش دُعا۔ دوٚیِم چیٖز، حضرت خضر علیہ السلامن کُس کوٚر تلاش؟ حضرت خضر علیہ السلام کٔمۍ کوٚر تلاش؟ أکۍ نبیَن، بیٚیہِ برگزیدٕ نبیَن، صاحبِ کتاب نبیَن۔ صاحبِ کتاب دوٚپ خۄدا صٲبن فلٲنۍ جایہِ چھِ اکھ بندہ اکھ سون، یُتھُے ووٚننس، سُہ چھُ اکھ واقعہ اکھ طویل، تتھ کیٛاہ وجہ چھُ، کیٛازِ ووٚنُن۔ دوٚپنس، مےٚ دِ حض تَمہِ خٲطرٕ ایڈریس، اگر کانٛہہ کُنہِ جایہِ کٲنٛسہِ سوزِ، تَس گژھِ نا ایڈریس آسُن۔ بِلکُل۔ ہے، فلٲنۍ جایہِ حض یَپٲرۍ نِیہِ۔ سیوٚد دوٚپنس، مُمٕژ گاڈ، تٔجمٕژ گاڈ، رٔنمٕژ گاڈ نِیہِ پانَس سۭتۍ، یَتھ جایہِ سُہ زِندٕ گژھی، تٔتھۍ جایہِ چھِ سُہ۔ عٲلمو لیوٗکھ اَتٮ۪تھ یہِ اِشارٕ، خۄدا صٲبَن کیٛازِ دوٚپ کانٛہہ بدل علامتہٕ بجایہِ ووٚنُس مُمٕژ گاڈ تٔلِتھ، یا دَپے سیوٚدُے گاڈٕے نِن۔ مگر دوٚپنَس مُمٕژ گاڈ۔ شرط چھُ اَتھ منٛز یہِ، تَمیُک مطلب زَن گوٚو، یِہِنٛدِس دربارَس منٛز اگر دِل آسہِ نا مۄردٕ، یہِ چھُ گژھان زِندٕ۔ یہِ چھُ اَتھ منٛز اِشارٕ۔ تَمہِ پَتہٕ ییٚلہِ توٚت گوٚو، سوال چھُ یہِ چیٖز، حضرت خضر علیہ السلامَن، نبیَن ژھونٛڈ ؤلی۔ ؤلِیَن ژھونٛڈ نہٕ نبی کینٛہہ۔ گوٚو اوس، اصوٗل اوس یہِ، حضرت خضرٕے گوٚژھ نیرُن ہُتھ تلاشَس منٛز، اولو العزم سٕنٛدِس۔ مگر یہِ ترٛوو اللہ تعالیٰ ہن اَمہِ موٗجوٗب، تاکہِ چوٗنٛکہِ اس کے عمل سے وہ عمل خیر بن جاتا، سُنت بنہِ ہے نہٕ کِہیٖنۍ حضرت خضر سٕنٛدِ تلاش سۭتۍ۔ یہِ بنیو حضرت موسیٰ سٕنٛدِ نیرنہٕ سۭتۍ ؤلی خۄداے سُنٛد تلاش کرُن سُنت۔ لہذا یَتھ جایہِ أسۍ چھِ وٕنکیٚنَس حقیٖقتاً چھِ، وۄنۍ گوٚو یَس چشمہٕ آسَن سُہ وٕچھِ، کیٛازِ سٲری چھِنہٕ ہِہی آسان کِہیٖنۍ۔ تَمہِ پَتہٕ چھُ یَس چشمہٕ آسان، سُہ وٕچھِ غوث پاکَن ہٕنٛز روحٲنیت چھِ جلوٕ گر۔ جلوٕ گر، بے شک۔ یِہٕنٛز جلوٕ گر یِتھ پٲٹھۍ، مثلاً دستگیٖر صٲب اوس واز پَران۔ أتھۍ منٛز ووت بۄن۔ پَتہٕ کھوٚت ہیوٚر۔ پَتہٕ تَمہِ پَتہٕ ووٚنہَس، دوٚپُن، "جناب، تۄہہِ کیٛاہ کوٚروٕ یہِ؟" دوٚپمَس، "تۄہہِ منٛز اوس أکِس شخصَس دِوان وٕنکیٚنَس دیٖدار رسوٗلِ اکرم صلی اللہ علیہ وسلم۔ سۄ ٲس زۄل ہِش گٔمٕژ۔ یہِ کِتھ پٲٹھۍ سجہِ ہے؟ بہٕ بیٚہمہٕ ہا ہیٚرِ کَنہِ تہٕ تِم آسَن بۄنہٕ کَنہِ۔ تہٕ تَتھ پَہرَس پٮ۪ٹھ اوسُس بہٕ بۄنہٕ کَنہِ بِہِتھ۔" اچھا، سوال چھُ یہِ چیٖز، ہُم تہِ ٲسۍ اَتٮ۪تھ۔ تَس اوس نہ لَرِ بیٛاکھ۔ پَتہٕ ووٚن نَس سۭتی أمِس نفرَس، "وَن سا، کیٛاہ اوسُے وَنان تاجدارِ انبیاء؟" یہِ شیخ عبدالحق محدث دہلوی لیکھان۔ دوٚپُس، "کیٛاہ اوسُے وَنان؟ یِم کیٛاہ ٲسی فرماوان نبی پاک صلی اللہ علیہ وسلم؟" دوٚپُن، "یِم ٲسۍ دَپان، یَتھ جایہِ غوث الاعظم ٲسی آسان، تَتٮ۪تھ ٲسۍ ژٕ تہِ گژھان یہِ واز بوزنہِ۔" أمۍ دوٚپنَس، یہِ سۭتی ووٚننَس، "یہِ ژٕ وٕچھکھ خوابَس منٛز، تہِ چھُس بہٕ وٕچھان بیدٲری۔" اَتٮ۪تھ اوس تاجدارِ انبیاء محمد عربی اوس نہ اَتٮ۪تھ محبوب العالم نِتن۔ محبوب العالم صٲب فرماوان، محبوب العالم فرماوان، "مصطفیٰ را ہم"، علامہ خاکی صٲب، "مصطفیٰ را ہم مع الاصحاب دیدہ بارہا۔" محمد عربی صلی اللہ علیہ وسلم صحابہ صف ہٮ۪تھ اوس وٕچھان تاجدارِ، یا سون پیٖرِ کامل، محبوب العالم، سلطان العارفین، سلطان شیخ حمزہ کشمیری، ووٚنمَس نہ مٔکرِ لوسمَس أچھ، تَس سٕنٛدٮ۪ن تِمَن قدمِ مُبارکَن، یِمَن قدمِ مُبارکَن سۭتۍ یَتھ اِسلامَس آبیٲری کٔر۔ أسۍ أنِن بیٚیہِ اہلِ سُنت والجماعتَس کُن۔ أتی فرماوان، یہِ ہسا اوس اکثر و بیشتر کران تاجدارِ انبیاء سُنٛد زیارت صحابہ صٲب ہٮ۪تھ۔ أسۍ آے، اَسہِ کیٛاہ چھُ یِہُنٛد، اَسہِ کیٛاہ رشتہٕ دٲری چھا؟ نہ، بلکہِ حدیث پاکس اندر چھُ آمُت، یہِ تہِ یِم لوٗکھ یِتھ پٲٹھۍ گژھن جمع، کُنہِ جایہِ گژھن جمع خۄداے سٕنٛدے خٲطرٕ، گژھن خۄداے سٕنٛدِ ٹٲٹھۍ، بروزِ قیامت ہایہِ اللہ تعالیٰ یِمن نوٗر کٮ۪ن ممبرن پٮ۪ٹھ۔ کیٛازِ کانٛہہ لالچہ چھَنہٕ، کانٛہہ محض درٛاے أسۍ کٔمۍ سٕنٛدِ خٲطرٕ؟ یِہِنٛدِ لولہٕ خٲطرٕ۔ بہرحال، بہٕ وَنہٕ ہا تۄہہِ بیٚیہِ تہِ کینٛہہ، مگر یہِ چھُ کٲفی۔ تہٕ کیٛازِ اَسہِ چھُ یہِ عقیٖدت، أسۍ آیہِ جناب غوث پاک شیخ سید عبدالقادر جیلانی، أسۍ وٲتۍ نہٕ بغداد شریف کینٛہہ، مگر یہِ تہِ مٲنۍتو تُہۍ، روحٲنی طور یُس ووت تہٕ سُہ ووت تَتہِ۔ بہرحال، شُکُر خۄدا صٲبَس کُن، یوٚت یی سُے، یَس غوث الاعظم شیخ سید عبدالقادر جیلانی رضی اللہ تعالیٰ سُنٛد عقیٖدت آسہِ، محبت آسہِ۔ وآخر دعوانا الحمدللہ۔ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب۔ تھزر کوتاہ دِتُے ژےٚ ذاتِ پاکن، نرم کوتاہ چھُ گُفتار چون۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ مان بیزانان، یہِ ونان در قرآن خدایان۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ خداین نبی پرنور، عاشقو روز پران درود۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ دین کیٛاہ چھم مےٚ چٲنۍ داغدٲری، تاجدار بُلراوس اَسہِ دٲدۍ سٲری۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ جلالن مےٚ دِژ چٲنۍ تاجدٲری، مدیٖنہٕ کیٛاہ گٔے از کر تہٕ اَسہِ بُرہن یٲری۔ چونُے تمنا مےٚ در دِل، ژٕے مےٚ کر تم حلِ مُشکِل، ژٕے مےٚ کر تم حلِ مُشکِل۔ ژٕے چھُکھ یہِ میون دم ساز، یا غریب نواز خواجہ، یا غریب نواز خواجہ۔ ژٕے چھُکھ یہِ میون دم ساز، یا غریب نواز خواجہ، یا غریب نواز خواجہ۔ کم گوٚو مےٚ رویہِ بم زیٖر، چھُم پیٖر شاہِ اجمیٖر، چھُم پیٖر شاہِ اجمیٖر۔ گُم گوٚو مےٚ رویہِ بم عزیٖر، چھُم پیٖر شاہِ اجمیٖر، چھُم پیٖر شاہِ اجمیٖر۔ خامی کرُم مےٚ برراز، یا غریٖب نواز خواجہ، یا غریٖب نواز خواجہ۔ خامی کرم مےٚ برراز، یا غریٖب نواز خواجہ، یا غریٖب نواز خواجہ۔ مےٚ غریٖب چھےٚ ہامژٕ بوٗزُم حال، یا غریٖب نواز خواجہ، یا غریٖب نواز خواجہ۔ در دٔریاو چھم مےٚ ناو، کر کیٛاہ سرے گوٚو مےٚ واو، کر کیٛاہ سرے گوٚو مےٚ واو۔ در دٔریاو چھم مےٚ ناو، کر کیٛاہ سرے گوٚو مےٚ واو، کر کیٛاہ سرے گوٚو مےٚ واو۔ ذمہٕ دار چھُکھ ژٕ شہباز، یا غریٖب نواز خواجہ، یا غریٖب نواز خواجہ۔ ذمہٕ دار چھُکھ ژٕ شہباز، یا غریٖب نواز خواجہ، یا غریٖب نواز خواجہ۔ وۄنۍ کیٛاہ پرِ یہِ احمد، مَنہِ تس خۄداے چھُ موٗجوٗد، مَنہِ تس خۄداے چھُ موٗجوٗد۔ وۄنۍ کیٛاہ پرِ یہِ احمد، مَنہِ تس خۄداے چھُ موٗجوٗد، مَنہِ تس خۄداے چھُ موٗجوٗد۔ پرِ چٲنۍ عشیٖق بیاض، یا غریٖب نواز خواجہ، یا غریٖب نواز خواجہ۔ پرِ چٲنۍ عشق بیاض، یا غریٖب نواز خواجہ، یا غریٖب نواز خواجہ۔ مےٚ غریٖب چھےٚ ہامژٕ بوٗزُم حال، یا غریٖب نواز خواجہ، یا غریٖب نواز خواجہ۔ لگہٕ ہا پٲرۍ پٲرۍ اجمیٖر کِس امیٖرس، اجمیٖر کِس امیٖرس۔ لگہٕ ہا بہٕ پٲرۍ پٲرۍ اجمیٖر کِس امیٖرس، اجمیٖر کِس امیٖرس۔ وندٕ ہس ٹٲٹھۍ سٲری اجمیٖر کِس امیٖرس، اجمیٖر کِس امیٖرس۔ وندٕ ہا بہٕ ٹٲٹھۍ سٲری اجمیٖر کِس امیٖرس، اجمیٖر کِس امیٖرس۔ باللہ چھُ تھدِ شانَے، چھُس الا اللہ نِشانہٕ، چھُس الا اللہ نِشانہٕ۔ باللہ چھُ تھدِ شانہٕ، چھُس الا اللہ نِشانہٕ، چھُس الا اللہ نِشانہٕ۔ شوٗبان یہِ تاجدٲری اجمیٖر کِس امیٖرس، اجمیٖر کِس امیٖرس۔ شوٗبان یہِ تاجدٲری اجمیٖر کِس امیٖرس، اجمیٖر کِس امیٖرس۔ شوٗبان یہِ تاجدٲری۔ امیٖر، اجمیٖر کِس امیٖر۔ گوشن اندر چھُ مُشتاق، گوشن اندر چھُ ونوان، گوشن اندر چھُ ونوان، پوشن اندر چھُ مُشتاق، گوشن اندر چھُ ونوان، گوشن اندر چھُ ونوان۔ از چھم مےٚ انتظٲری اجمیٖر کِس امیٖر، اجمیٖر کِس امیٖر۔ از چھم مےٚ انتظٲری اجمیٖر کِس امیٖر، اجمیٖر کِس امیٖر۔ سٲیلا ژٕ کڑ اتھن واش، یتھ کارسے چھُ شاباش، یتھ کارسے چھُ شاباش۔ ہا سٲیلا ژٕ کڑ اتھن واش، یتھ کارسے چھُ شاباش، یتھ کارسے چھُ شاباش۔ ہا بجہِ بجہِ منگو أسۍ یٲری اجمیٖر کِس امیٖر، اجمیٖر کِس امیٖر۔ اوہ بجہِ بجہِ منگو أسۍ یٲری اجمیٖر کِس امیٖر، اجمیٖر کِس امیٖر۔ بجہِ بجہِ منگو أسۍ یٲری اجمیٖر کِس امیٖر، اجمیٖر کِس امیٖر۔ بجہِ بجہِ منگو أسۍ یٲری اجمیٖر کِس امیٖر، اجمیٖر کِس امیٖر۔ ہا خواجہ صٲب عٲلی، آمٕتۍ چھِ أسۍ سوٲری، آمٕتۍ چھِ أسۍ سوٲری۔ ہا خواجہ صٲب عٲلی، آمٕتۍ چھِ أسۍ سوٲری، آمٕتۍ چھِ أسۍ سوٲری۔ أسۍ جولہِ دٲری دٲری اجمیٖر کِس امیٖر، اجمیٖر کِس امیٖر۔ أسۍ جولہِ دٲری دٲری اجمیٖر کِس امیٖر، اجمیٖر کِس امیٖر۔ أسۍ جولہِ دٲری دٲری اجمیٖر کِس امیٖر، اجمیٖر کِس امیٖر۔